ونان گٮ۪وَن وٲلۍ راتس گیٚیَن، شریعت نہٕ کُنے، ریش نہٕ کُنے، نبی سُنٛد واجب القریب سُنت ہم یِمو اَڑیو قریب دیُت قرار ریش۔ کیٛاہ دیُتُکھ؟ واجب۔ اَڑٮ۪ن نِش چھُ سُنت تاکیداً بقریب و بقرب واجب، مگر اَڑیو علماء دیُت یہِ واجب قرار، یعنی ژٹنٕچ تہٕ کاسنٕچ چھَنہٕ کٲنٛسے نِش گُناہ گُنجٲیش۔ ریش، ریش، ریش۔ بلکہ آو فاسق وننہٕ أمِس، اعلاناً گۄناہ کران چھُ یہِ، یُس ریش ژٹہِ، پتہٕ تھایہِ أڑ رژھِ ہنا یا کاسہِ، کھوٗر لاگٮ۪س، یہِ آو فاسق قرار دِنہٕ۔ اکھ گوٚو وۄنۍ عام اتھ منٛز مبتلا روزُن، ییٚلہِ وۄنۍ مُرشِدٕے پیٖرٕے آسہِ أتھۍ منٛز مبتلا۔ صُبحٲے نٲیِد آسان کھوٗر ہٮ۪تھ، بس أنۍ أنۍ چھِس آسان یِم بے غیرت مُریٖد کھۄرن مۄٹھ دِوان۔ ہتا شرم تہِ چھے نا یِوان؟ ییٚلہِ لُڈٕ پار سُنتس کران ژےٚ برونٛٹھ کنہِ، شریعتس کران نعوذ باللہ لتہٕ مۄٹھ، ژٕ چھُکھ یژھان رہبر بنٲیِتھ؟ شرم چھَنا سانٮ۪ن جوانن یِوان؟ گژھان کوٚت چھِ؟ پتہٕ چھِ بارِ کھسان اہلِ سُنتس۔ اڑیو جاہلو بنوو یَوٕ کعبہٕ۔ تتہِ تہِ ٲسۍ لُکھ تٔمِس خبیثس تہِ أنٛدۍ أنٛدۍ مۄٹھ دِوان لُکھ۔ بے ضمیٖر لُکھ، یِم چھِنہٕ یہِ سمجھان یہِ کوتاہ کھِلواڑ چھُ شریعتس سۭتۍ۔ نماز یۄس فرض اللہ تعالیٰ ہن کٔر مُسلمانن، رسول کریمن ترٲو نہٕ یہِ نماز۔ صحابو ترٲو، اولیاء اللہ، یِم اَسہِ اولیاء دین اسلام ہیٚچھنٲے، تِمو ترٲو نہٕ پنجگانہٕ نماز زانٛہہ۔ یہِ چھُ نمازے تہِ پران، ژٕ چھُکھ دپان یہِ آوٕے کعبہٕ منٛز بٲطنی نماز پران، شیطانس نِش آو نماز پران۔